تقریٖباً تمام کٔشیٖرِ منٛز حظ۔ اَڑٮ۪ن نِش چھُ پرٛون تہِ موٗجوٗدٕے۔ اوترٕ ترٛوو مےٚ دوستَن أکۍ حظ، سُہ اوس تِمو کٕنمٕژ دُکاندارَس ورق پانٛژھ شےٚ۔ تٔمۍ یُتھُے وُچھ مےٚ تَتھ خواجہ اَمُن ہسا چھُ یہِ، تٔمۍ کوٚر مےٚ تیُتھُے فون۔ تَتھ پٮ۪ٹھ درٛاے پَتہٕ غزل زٕ ترٛےٚ درٛاے اَسہِ پَتہٕ حظ۔ پوٗرۍ خواجہ اَم زِندٕ مٔرِتھ رِنٛدٕ کران لا۔ سوپوٗرۍ خواجہ اَم زِندٕ مٔرِتھ رِنٛدٕ کران لا۔ سوپوٗرۍ خواجہ اَم پَدَن گوٚو، گہے در یمن گوٚو، گہے در مدینہ۔ مگر سوپور ترٛٲوِتھ بِہِتھ سرحدن گوٚو۔ پدن نارٕ زولتھم تہٕ روٚٹُتھ کیازِ کینہہ۔ أمِس اوس ناو اصلی خواجہ احمد اللہ تیلی۔ مٲلِس اوسُس ناو عبدالاحد تیلی۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ بیٚیہِ تُہۍ کَتہِ چھِو روزان؟ مےٚ چھُ پانَس ناو حظ عبدالحمید تیلی۔ عبدالحمید تیلی۔ روزان چھِ أسۍ وٕنکیٚس یَتھ وَنان کرٛانٛکشُلَن کالنی، محلے باغِ اسلام۔ کرٛانٛکشُل کالنی منٛز، سوپورَس منٛز روزان۔ حضرت، اَسہِ ؤنۍ تو اَم خۄجہِ نِس بارَس منٛز۔ یِم کَتِکۍ ٲسۍ روزَن وٲلۍ تہٕ یِمَن کیٛاہ اوس اَصلی ناو پَنُن؟ خۄجہِ اَم ٲسۍ اَصلی حظ روزَن وٲلۍ آرم پور سوپور۔ آرم پور سوپور۔ آ۔ تَتھ چھِ وَنان محلے تیلیا۔ محلہ تیلیا۔ بِلکُل، ییٚتٮ۪تھ نَس وٕنکیٚس رحیٖم صٲب مدفوٗن چھُ۔ بِلکُل۔ تٔتی رحیٖم صٲبنِس مدفوٗن مقبرس نِش ییٚتہِ نَس زیارت تٔمۍ سٕنٛز چھِ رحیٖم وٕنکیٚس۔ صٲب سوپورِ۔ رحیٖم صٲب سوپورِ۔ ٹھیٖک، بِلکُل۔ تٔتھۍ محلس منٛز ٲسۍ چھِ زامٕتۍ اصلی یِم۔ اچھا، بِلکُل۔ خواجہ، أمِس اوس ناو اصلی خواجہ احمد اللہ تیلی۔ مٲلِس اوسُس ناو عبدالاحد تیلی۔ ٹھیٖک۔ دَپان، ییٚمہِ ساتہٕ یہِ زامُت چھُ، یہِ چھُ اوسمُت 5-10 وُہُر، تہٕ اَتہِ چھُ اوسمُت اَکہِ دۄہ أکِس گَرَس گٮ۪وُن۔ ٹھیٖک۔ شُرۍ پٲٹھۍ چھُ یہِ گوٚمُت گٮ۪وُن بوزنہِ اور، یُتھُے یہِ اور ووتمُت چھُ، أمۍ چھُنہٕ دیُتمُت أمِس اور اَندَر اَژنہٕ کِہیٖنۍ۔ اَندَر أژِتھ ییٚلہِ نہٕ یِمو أمِس اَندَر اَژنہٕ دیُت کِہیٖنۍ، اَتہِ چھُ اللہ تعالیٰ سٕنٛز عنایت گٔمٕژ، یہِ چھُ آمُت گَرٕ تہٕ ژامُت چھُ گَرٕ۔ دَپان، پانٛژَن دۄہَن چھُنہٕ یہِ شٮ۪ن دۄہَن نٮ۪بَر درٛامُت، نہ چھُ أمۍ پانٛژَن شٮ۪ن دۄہَن کھٮ۪مُت کِہیٖنۍ۔ أتھۍ اَثناہَس منٛز چھِ دَپان، مہربٲنی بَنیمٕژ أمِس، أمِس چھُ آمُت خواجہ صٲب خٲرۍ۔ آ، خواجہ معین الدین چشتی رحمتہ اللہ علیہ۔ آمٕتۍ چھِ تِم أمِس خٲرۍ، کیٛازِ دَپان، پَتہٕ ییٚمہِ ساتہٕ مےٚ اَتھ پٮ۪ٹھ تھوڑا بہت یہِ تحقیٖق وحقیٖق کوٚر، مےٚ یہِ أکِس بیٚکِس پرُژھ، تہٕ تِمو ووٚن، دوٚپُکھ، ییٚلہِ ہسا سُہ قسم چھُ اوسمُت ہاوان، سُہ چھُ اوسمُت خٲلی خواجہ صٲبُن قسم ہاوان، بیٚیہِ نہٕ کٲنٛسہِ ہُنٛد۔ خۄدا صٲبُن چھُ اوسمُت ہاوان کینٛہہ خواجہ صٲب۔ پَتہٕ چھُ أمِس خواجہ صٲبَن دیُتمُت، دوٚپمُت چھُنس، ژٕ گژھ سا فلٲنی جایہِ۔ دَپان، یہِ چھُ 11 وُہُر اوسمُت تَمہِ ساتہٕ، پٲنٛژمہِ چھُ اوسمُت یہِ پَران۔ پَتہٕ چھُ ووٚتھمُت یہِ تہٕ گوٚمُت چھُ یہِ پَتہٕ، ژوگُل چھُ اوسمُت، نِشاندِہی چھَنَس کٔرمٕژ تٔمۍ کیٛاہ، ژوگُل چھُ اوسمُت کُس جمال سید گوٗر۔ اوسمُت چھُ کُس تامَتھ تہٕ گوٚمُت چھُ پَتہٕ تٔمِس نِش۔ تہٕ لٔبمٕژ چھِ أمۍ پَتہٕ راہِ سلوٗکٕچ وَتھ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ چھُ أمۍ ییٚمہِ ساتہٕ یہِ اورٕ چھُ آمُت، منٛزٕ چھُ کینٛہہ ٹایم گوٚمُت، ییٚمہِ ساتہٕ أمۍ شٲعری چھِ ہیٚژمٕژ کَرٕنۍ۔ شٲعری چھِ أمۍ کٔرمٕژ، پَتہٕ چھُ اوسمُت تخلص چھُ ترٛاوان اُلفت سوپوٗرۍ۔ اُلفت سوپوٗرۍ۔ اُلفت سوپوٗرۍ تخلص۔ چوٗنٛکہِ یہِ چھُ فوٹو تٔمۍ سُنٛد، تَمہِ وقتُک، تٔمِس پننہِ حیٲتی ہُنٛد اوسمُت فوٹو، یَتھ چھُ اوسمُت لیکھِتھ۔ ٹھیٖک۔ ییٚتہِ کیٛاہ چھُ یہِ فوٹو؟ بِلکُل۔ اوسمُت۔ ٹھیٖک۔ پَتہٕ ییٚمہِ ساتہٕ أمِس یہِ مہربٲنی چھِ بَنیمٕژ تہٕ ہیٚژمٕژ چھِ أمۍ پَتہٕ یہِ شٲعری وٲعری کَرٕنۍ۔ آ۔ تہٕ دَپان، یِمَن مےٚ، مطلب، سَمکھیٛاس، یِمَن سۭتۍ سُہ ووٚتھمُت بیوٗٹھمُت اوس، پَتہٕ ییٚمہِ ساتہٕ بہٕ تِمَن سَمکھیٛاس، تہٕ تِمو تہِ ووٚن، دوٚپُکھ، یہِ ہسا چھُ حقیٖقت یِتھ پٲٹھۍ، چوٗنٛکہِ مےٚ بوٗز یہِ پَتہٕ تٔمۍ سٕے نِش، سُہ چھُ 1947 منٛز پَتہٕ پاکِستان ژوٚلمُت۔ 1947۔ 47 منٛز۔ ییٚتہِ چھِ ٲسمٕتۍ تٔمِس خاندارِنۍ راجوارٕچ اکھ گۄڈٕنِچ خاندارِنۍ۔ تٔمِس چھِ ٲسمٕتۍ وَنٲنی راجوارٕچ، چوٗنٛکہِ برٛونٛہہ ٲسۍ عام طور یِتھَے پٲٹھۍ وَنٲنی، ہندوارہ راجوارٕچ چھِ ٲسمٕژ تٔمِس خاندارِنۍ اکھ۔ تٔمِس اَتھِ اوس اوسمُت تٔمِس اکھ بَچہٕ۔ اکھ بَچہٕ تٔمۍ سُنٛد۔ اکھ بَچہٕ اوسمُت تٔمِس اَتھِ۔ پَتہٕ اوس أمِس اَتہِ بَسان مام أتی۔ ٲسمٕتۍ چھِ أمِس بَسان کیٛاہ تھام مام اَتہِ۔ تہٕ سُہ چھُ مام تٔمِس گُزریومُت، تٔمِس چھِ بَچہٕ روٗدمٕتۍ لۄکٕٹۍ۔ پَتہٕ چھُ تٔمۍ کوٚرمُت دوٚیِم نیتھٕر مامنہِ سۭتۍ۔ مامنہِ سۭتۍ۔ مامنہِ سۭتۍ، آ۔ پَتہٕ چھُ زامُت تٔمِس مامنہِ بٔچی اَکھ أمۍ سٕنٛز۔ سُہ چھُ وٕنکیٚس تہِ حیاتٕے، سُہ بٔچی۔ تٔمۍ سُنٛد، یُس أمِس گۄڈٕنِچ زنانہِ ہُنٛد بَچہٕ اوس ییٚتہِ، تٔمِس اوس ناو غلام حسن۔ تِم کَتہِ چھِ وٕنکیٚنَس؟ غلام حسن نیوٗ پَتہٕ تٔمۍ پانَس سۭتۍ توٗرۍ اَپور۔ اَپور نیوٗ۔ پاکِستان، آ، ٲسمٕتۍ چھِ یُس تِم۔ پَتہٕ بٔچی ٲسٕس، سُہ کَتہِ چھِ؟ سُہ چھُ وٕنکیٚنَس، سُہ چھِ ٲسمٕژ 3 رٮ۪تَن ہٕنٛز تَمہِ دۄہ، ییٚمہِ دۄہ خواجہ احمد اللہ صٲب ییٚتہِ پاکِستان چھِ ژٔلۍمٕتۍ۔ ٹھیٖک، ٹھیٖک۔ 1947 منٛز۔ 1947۔ آ، پَتہٕ چھِ سُہ بٔچی وٕنکیٚنَس، تٔمِس چھِ خٲر سان پھٕلے، سُہ چھُ وٕنکیٚنَس، تَتھ چھِ وَنان پَٹَن نِورَن۔ پَٹنہٕ۔ پَٹَن، آ، تٔمِس چھُ خانٛدر کوٚرمُت تٔتی، پَٹَن نِورَن چھُ سُہ تَتھ وٕنکیٚنَس۔ اَصٕل پٲٹھۍ، مطلب، وٕنکیٚنَس چھُ خۄدایَن کٔرمٕژ بجا، تِتھَے پٲٹھۍ کٔرِن سانٮ۪ن کورٮ۪ن تہِ بجا، یِتھ پٲٹھۍ چھُ خۄدایَن بجا چھِ کٔرمٕژ۔ تہٕ البتہ تٔمِس چھُنہٕ پَنُن مول یوٚت کینٛہہ۔ آ۔ مےٚ چھُ بوٗزمُت دَپان، ییٚمہِ ساتہٕ سُہ 3 رٮ۪تَن چھِ ٲسمٕژ، 3 رٮ۪تَن چھُ تٔمِس ناو اوسمُت کَرنَے۔ پَتہٕ چھُ آمُت سُہ ترٛیٚیہِ دۄہہِ باز تور واپَس تہٕ کوٚرمُت چھُنَس ییٚتہِ ناو۔ دوٚپنَس، البتہ وۄنۍ ہسا آسہِ چون تہٕ میون لاسٹ مُلاقات۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ چھُ عُبیدُن وَنُن، دوٚپُن، ییٚمہِ دۄہ سُہ تٔمۍ یور ہٮ۪ژاو 1984 منٛز تَرُن، کاکَز واکَز بَنٲیِن، وۄنۍ واتہِ ہے سُہ مےٚ نِش۔ چوٗنٛکہِ تٔمِس اوس 84 منٛز خانٛدر کوٚرمُت، سۄ ٲس بَچہٕ واجِنۍ۔ پَتہٕ ہسا یُتھُے سُہ یور آو، تہٕ پَتہٕ چھِ کٔژ تام دۄہ یور تَرنہٕ برونٛٹھٕے، کاکَز تِم تیار کٔرمٕتۍ، یور تَرنہٕ برونٛٹھٕے چھُ تٔمۍ پَتہٕ کوٚرمُت نقل۔ ٹھیٖک۔ آ۔ یور تَرنہٕ برونٛٹھٕے چھُ تٔمۍ نقل کوٚرمُت، چھُنہٕ سُہ پَتہٕ یور واپَس آمُت کِہیٖنۍ۔ یہِ کیٛاہ دٔلیٖل سَپدے، تِم گٔے پاکِستان، تِم کیٛازِ روٗزۍ نہٕ ییٚتہِ؟ زانہِ رۄب، چوٗنٛکہِ 47 منٛز چھُنہٕ اَتھ افراتفری اورٕ یورٕ گٔمٕژ، أڑۍ چھِ ژٔلمٕتۍ ہور، أڑۍ چھِ وٕنکیٚنَس تہِ چھِ، مطلب، سُے یوتَن چھُنہٕ ژوٚلمُت کینٛہہ۔ تَمہِ دۄہ چھِ واریاہ تِم ٲسمٕتۍ یِم ییٚتہِ کٔشیٖرِ ہِنٛدۍ وٕنکیٚس تہِ 47 منٛز اَپور تٔرمٕتۍ چھِ۔ آ۔ ییٚتہِ ٲسیا کینٛہہ طٲلب تٔمِس؟ آ، ییٚتہِ چھِ ٲسمٕتۍ تٔمِس تَتھ طٲلب۔ تِمو منٛز چھا کانٛہہ طٲلب وٕنکیٚس؟ تِمو نہ، وٕنکیٚس چھُنہٕ کٕہٕنۍ۔ ییٚتہِ اوس تٔمِس اَکھ طٲلب اوس تٔمِس، تٔمِس ٲسۍ وَنان عبدالاحد کھار۔ ٹھیٖک۔ کیٛازِ مےٚ اوس نہٕ سُہ یوٚت کینٛہہ، البتہ تٔمۍ سٕنٛز بیاض پَتہٕ ییٚمہِ ساتہٕ مےٚ وُچھ، تٔمۍ چھُ أمۍ سُنٛد حوالہٕ دیُتمُت۔ مےٚ ہسا اوس پیٖر گۄڈٕنٮ۪تھ خواجہ احمد اللہ تیمی، خواجہ المعروف خواجہ احمد۔ سُہ چھُ وَنان، تٔمۍ ووٚنمُت چھُ، اوس مےٚ پَتہٕ نفر اَکھ وَنان، دوٚپُن، اَکہِ دۄہ ہسا اوس یِمَن شب، یِمَن ہسا اوس کھسُن درگاہ۔ أمۍ ہسا ووٚن خواجہ یِمَن، ہے، آز بیٚہمو أسۍ ییٚتی شبس، آز درگاہ کھسو نہٕ کینٛہہ۔ أہٕدۍ کھارُن وَنُن چھُ اوسمُت، دوٚپُن، ہے، اَسہِ کھسو، آز اوس معراج عالم یَتھ، تہٕ أسۍ کھسو درگاہ۔ یِم چھِ گٔمٕتۍ تہٕ أمِس چھُ أہٕدۍ کھارَن ووٚنمُت، أہٕدۍ کھارَس چھُ ووٚنمُت خواجہ، دوٚپمَس، نہ، وَلہ پَکھ بیٚہہ ژٕ ییٚتی، أسۍ ہا کَرو وارٕ کارٕ ییٚتی زیارت۔ کیٛاہ کَرو؟ ییٚتی زیارت۔ دَپان، بَتہٕ وَتہٕ چھُ یِمو کھیوٚمُت، لوگمُت چھُ گٮ۪ونا شٮ۪ونا۔ 1 چھِ بَجیمٕژ، أتھۍ منٛز چھِ گٔمٕژ أہٕدۍ کھارَس نِندرِ زۄل ہِش۔ دَپان، أسۍ چھِ یَژھان وَچہِ أہٕدۍ کھارَن، یِم آیہِ زیارت کٔرِتھ۔ أہٕدۍ کھار آو زیارت کٔرِتھ، مۄکلیٛاو، دَپان، پیوٚو خواجہ احمدَس پَتہٕ کھۄرَن، دوٚپنَس، مےٚ حظ دِیٖزِ معٲفی، مےٚ حظ ٲس بدل راے اَتھ منٛز۔ یُتھ چھُ اوسمُت حظ أمۍ اللہ تعالیٰ ہَن رٕتۍ کٔرمٕتۍ، بِلکُل، یِم ٲسۍ رٕتۍ خۄداے سٕنٛدۍ، یِم ٲسۍ کٔرمٕتۍ خۄدایَن رٕتۍ، أسۍ کَتہِ اَنو سُہ زبان؟ اَسہِ دیُتُن یہِ توفیٖق یِہِنٛزِ وَتہِ کُنَتھ پَکنَس۔ صحیح کَتھ۔ اَسہِ دیُتُن توفیٖق یِہِنٛزِ وَتہِ کُنَتھ۔ پاکِستانَس منٛز چھِ تِم وٕنکیٚنَس دفن۔ بِلکُل۔ تٕہٕنٛز زیارت چھا تَتہِ؟ یہِ چھَنہٕ مےٚ پَتہ کینٛہہ، البتہ بوزنہٕ کِنٮ۪تھ چھِ أمِس تَتہِ یور گٔژھِتھ، ییٚمہِ ساتہٕ سُہ پَتہٕ یور گوٚو، تَتہِ چھِ تٔمۍ بیٛاکھ نِکاح کوٚرمُت۔ یہِ کَتھ جایہِ چھِ تَتہِ؟ تِم چھِ ٲسمٕتۍ، چوٗنٛکہِ عام طور ٲسۍ بوزان تٔمۍ سُنٛد گٮ۪وُن، سُہ چھُ پانہٕ تہِ گٮ۪وان اوسمُت آسان۔ سُہ چھُ اوسمُت تَتہِ، اوس ریڈیو ترٛالہٕ کھڑَس منٛز گٮ۪وان۔ ٹھیٖک۔ ترٛالہٕ کھڑَس پٮ۪ٹھ گٮ۪وان۔ وۄنۍ وَنَن والٮ۪ن ہُنٛد وَنُن چھُ کہِ تَتہِ چھِ تٔمِس ژور بٔچی، تَتہِ چھِ خانٛدارنہِ اَتھِ، بیٚیہِ لٔڑکہٕ اَکھ۔ ٹھیٖک۔ وۄنۍ بیٚیہِ چھُ سُہ یورٕ پرٛون لٔڑکہٕ اَکھ سۭتۍ۔ ٹھیٖک۔ تَتہِ چھُ أمِس عیال ویال تَتہِ سٮ۪ٹھاہ دَہ در دَہ۔ تہٕ البتہ یہِ چھُ تٔمۍ 47 پَتہٕ یُس مےٚ ییٚتہِ أمۍ سٕنٛز یہِ شعرٕ سوٚمبرَن جمع کٔر، یہِ چھِ مےٚ 47 برٛونٛہِم کٔرمٕژ جمع۔ 47۔ برٛونٛہہ۔ تَتہِ یَپور نہٕ کینٛہہ۔ حالانکہِ غزل 122 غزل چھِ وٕنکیٚس بیازِ منٛز یِم چھٲپِتھ چھِ۔ تَمہِ علاوٕ تہِ چھِ مےٚ نِش آیہِ تَمہِ پَتہٕ تہِ غزل زٕ ژور پانٛژھ وٕنکیٚنَس، یِم نہٕ تَتھ کِتابہِ منٛز دَرٕج چھِ کینٛہہ۔ آ۔ پاکِستانَس منٛز چھا طٲلب تٔمِس کینٛہہ؟ آ، ہیٚکہِ ہا نہٕ، أسۍ تہِ چھَنہٕ اَسہِ پَتہ، تہِ چھُنہٕ تۄہہِ پَتہ؟ تہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ ٹھیٖک۔ چوٗنٛکہِ بہٕ چھُس وٕنہِ تہِ کوٗشِش کَران تِمَن سۭتۍ ما گژھِ مےٚ کانٛہہ رٲبطہٕ وٲبطہٕ ما گژھِ۔ تہٕ مُمکِن چھُ ہیٚکہِ ما، اگر زِندگٲنی ٲس تہٕ اگر تَتہِ تٔمِس کینٛہہ اوس، سُہ تہِ واتہِ اِنشاء اللہ، سُہ تہِ واتہِ اِنشاء اللہ۔ ٹھیٖک۔ یُس یِمَن کوٗر چھِ، تٔمِس کیٛاہ چھُ ناو حظ؟ تٔمِس چھُ ناو عُبیدہ۔ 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 ٹھیٖک۔ تِمَن تہِ شُرۍ وٕنکیٚنَس پَنٕنۍ؟ تٔمِس حظ خٲر سان سٮ۪ٹھاہ دَہ تہٕ دَہ رٕتۍ نیک بَچہٕ، تِم تہِ نیک بَچہٕ۔ ٹھیٖک۔ سُہ چھُ اَکھ بَچہٕ تٔمِس، سُہ چھُ زَن ایٚکچُوَل اَمہٕ صٲبٕے۔ سُہ چھُ JE بجلی منٛز حظ۔ جے ای بجلی منٛز۔ تٔمِس سۭتۍ چھُس بہٕ، تور چھُس بہٕ گژھان، تِم تہِ مےٚ سۭتۍ، أسۍ فونَس پٮ۪ٹھ کَتھ باتھ تہِ أسۍ کَران۔ بِلکُل صحیح، بِلکُل اَصٕل پٲٹھۍ۔ ٹھیٖک۔ حضرت، اَسہِ ؤنۍ تو، تۄہہِ کِتھ کٔنۍ گوٚو یہِ شوق أہنٛدِس بارَس منٛز زاننٕچ؟ تہٕ کوتاہ ٹایم گوٚو تۄہہِ اَتھ سۭتۍ؟ ییٚلہِ حِسابَن گژھو، تیٚلہِ چھُ مےٚ بَچپَنٕے أتھۍ سۭتۍ گُزریومُت۔ بَچپَن پٮ۪ٹھ وُنِس تامَتھ چھُس بہٕ أتھۍ سۭتۍ۔ البتہ شوق، یہِ شعر سوٚمبرَن شوق گوٚو مےٚ أمۍ سُنٛد 1999 پٮ۪ٹھ۔ 99۔ 99 پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن غریٖقِ رحمت تِمَن تہِ أزکہِ دۄہ تہِ پاس، تِمَن تہِ ؤلِن پنٛنہِ رحمتہٕ سۭتۍ سانٮ۪ن جنابِ اسلافَن سان۔ بہٕ اوسُس تھوڑا بہت گٮ۪ونَس سۭتۍ پانہٕ تہِ زانان کران۔ اَکہِ دۄہ سوٗز مےٚ پروفیسر غلام رسول بچہ، کیٛازِ سُہ چھُ اوسمُت زانان تٔمِس۔ پروفیسر غلام رسول بچہ اوس تٔمِس زانان۔ سوٗزُن مےٚ اَکہِ دۄہ شیٚچھ، دوٚپُن، "ہے، ژٕ حظ آکھ یوٗرۍ۔" ییٚلہِ بہٕ گوس، مےٚ دوٚپ، "ہے، مےٚ ما آسہِ أمِس نِش کٲمٕے، خانٛدر وانٛدر ما آسہِ یا بیٚیہِ کینٛہہ دٔلیٖل دربار؟" ییٚلہِ بہٕ اوٚت ووتُس، أمۍ ووٚن، دوٚپُن، "نہ سا، اَسہِ چھُ چلان ییٚتہِ آنٛگن واڑی سینٹر۔ لہذا یِمن چھُ اَسہِ ہیٚچھناوٕنۍ تھوڑا بہت۔" تَتہِ آسہٕ آسان پانٛژھ پانٛژھ، شےٚ شےٚ بلاک ٲسۍ تَتہِ آسان، یِم بٔچی، یِمن تِم ٹریننگ ٲسۍ تَتہِ دِوان۔ پَتہٕ ییٚلہِ بہٕ اوٚت ووتُس تہٕ وَنان چھُ مےٚ یہِ، دوٚپُن، "یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔" دوٚپُس، "چلو ٹھیٖک حظ گوٚو۔" گوٚوُس بہٕ ایز میوٗزِک ٹیٖچر تَتہِ سِلیکٹ۔ یِمن۔ ییٚلہِ رٮ۪تھ کھنٛڈ گوٚو، رٮ۪تہِ بعد یہِ اوس مےٚ، یُتھُے بہٕ یور تران اوسُس، یہِ اوس مےٚ پانَس نِش رَٹان، اَتہِ بیٚہناوان کُرسی پٮ۪ٹھ۔ دوٚپُن، "ہے، ژٕ وَن۔" مےٚ دوٚپمَس، "کیٛاہ؟" دوٚپُن، "ہے، بہٕ ہسا وَنَے ژےٚ کَتھ، ژٕ چھُکھ پانہٕ تہِ خۄجہِ کوٚر۔" مےٚ دوٚپُس، "اَہَن حظ چھُسُے۔" دوٚپُن، "مگر کٲم روٗز اَڈبِچی، اگر ژٕ أمِس خۄجہِ احمد غزل 8-10 دِہَکھ مےٚ أنِتھ کُنہِ، اَمہِ ساتہٕ چھِ مےٚ نِش 13 غزل۔" 13؟ 13 چھِ مےٚ اَمہِ ساتہٕ۔ یہِ چھِ 99 منٛز دٔلیٖل۔ 13 غزل چھِ أمۍ سٕنٛدۍ خۄجہِ احمدٕنۍ مےٚ نِش اَمہِ ساتہٕ۔ تہٕ مگر مےٚ چھُنہٕ اَتھ کُن یہِ زونا وونا کینٛہہ، بہٕ ژھانٛڈٕ ہا یہِ بیٚیہِ، یہِ دٔلیٖل چھَنہٕ کینٛہہ۔ ییٚلہِ أمۍ مےٚ یہِ ووٚن، دوٚپُن، "ہے، اگر ژٕ خۄجہِ احمدٕنۍ غزل 8-10 اَنہٕ ہاکھ، بہٕ کَرٕ ہا کٲم، یہِ اَنہٕ ہون خۄجہِ احمد أسۍ نَیہِ سَرٕ بارسَس۔" ییٚلہِ أمۍ یہِ کَتھ مےٚ ؤنۍ، یہِ آیہِ مےٚ زَن دِلَس مَرنہٕ۔ مےٚ دوٚپمَس، "ہے، یِتھ پٲٹھۍ حظ چَلہِ نہٕ۔" دوٚپُن، "نہ، اَدٕ؟" مےٚ دوٚپمَس، "اگر وۄنۍ زِندگٲنی ٲس، مٲلکَن وارٕ وَتہِ تھٲے، بہٕ کَرٕ وۄنۍ کوٗشِش أمۍ سُنٛد ژھانٛڈنٕچ۔" یہِ چھُ گوٚمُت بہانہٕ ژھانٛڈنہٕ۔ بِلکُل۔ ییٖتِس کالَس مےٚ پَتہٕ تٔمِس ٲس پَنٕنۍ مرضی خۄجہِ احمد صٲبَس یہِ، تہٕ الخان ژھونُن پَتہٕ مےٚ بہانہٕ کوٚرُن ہُمۍ سُنٛد۔ نتیٖجہٕ درٛاو کہِ ییٖتِس کالَس مےٚ سوٚمبراوان سوٚمبراوان لٔگۍ، اَڑٮ۪ن غزلَن لٔگۍ مےٚ 3-3 ؤری سوٚمبراوان، 4-4 ؤری، 5-5 ؤری، مگر شُکُر خۄدایَس کُن لٔگۍ اَتھِ۔ تہٕ کم سے کم چھِ گٔے یِم 122 غزلہٕ تیار۔ ٹھیٖک۔ یَتھ اَسہِ پَتہٕ کٔر سۄ کِتاب اَتھ۔ بَنٲو۔ یہِ کٔمۍ بَنٲو اَتھ یہِ کِتاب؟ کِتاب اَتھ کٔر اَسہِ، کِتاب اَتھ عاشق حسین قاضیَن، تٔمۍ لیوٗکھ۔ البتہ بیٚیہِ کیٛاہ چھِ وَنان یہِ، کٔڑ یہِ اَصلی اَتھ، مےٚ چھُ یار اَکھ، تٔمِس چھُ ناو منظوٗر احمد ڈار، المعروف بہِ شہزادٕ منظوٗر۔ کرٛالہٕ ٹینٛگ چھُ بَسان۔ تٔمۍ لوگ اَتھ سورُے، تٔمۍ ووٚن، دوٚپُن، "نہ سا، ژٕ مہٕ دِ پونٛسہٕ وونٛسہٕ، مےٚ چھُنہٕ چون پونٛسہٕ تہِ ضوٚرَتھ کِہیٖنۍ۔ یہِ ہسا کَرٕ بہٕ پانَے، مےٚ کیٛاہ آسہِ کَرُن؟" ٹھیٖک۔ پَتہٕ أنِس تٔمۍ کِتاب بَنٲوِتھ۔ یُس یِمَن ہُنٛد یہِ فوٹو چھُ، یہِ کَتہِ اوٚنوٕ تۄہہِ حظ؟ یُس حظ یہِ فوٹو چھُ، یہِ، بِلکُل۔ آ، بِلکُل، یہِ چھُ وٕنکیٚس تہِ کِتاب موٗجوٗد حظ۔ أمۍ سُنٛد، اَتھ چھُ، یہِ چھُ اُلفت، پیامِ اُلفت چھِ یہِ کِتاب۔ تَتھ وقتَس منٛز اوس تٔمۍ پیامِ اُلفتَس منٛز، یِم چھِ زٕ حِصہٕ پیامِ اُلفت، اَسہِ لٔج اَکٕے حِصہٕ اَتھِ، تَتھ منٛز ٲسۍ غزل 10-15۔ أمۍ چھِ واریاہ کِتابہٕ ییٚتہِ پنٛنِس وقتَس منٛز آسمَژٕ چھاپمَژٕ، یَتھ منٛز ترانَے سوپور چھِ، پیامِ اُلفت چھُ، کلامِ اُلفت چھُ، رسالہِ دِل چھُ، ترانَے سوپور۔ یِم چھِ واریاہ کِتابہٕ تِم، یِمَن نِش، مےٚ نِش چھِ موٗجوٗد، مطلب، تِم اَڑٮ۪ن ہٕنٛدۍ فوٹو سٹیٹ چھِ مےٚ نِش تہِ وٕنکیٚس تہِ موٗجوٗدٕے تِم۔ تہٕ البتہ پَتہٕ اوس أمِس طٲلب اَکھ، یُس أمِس لیکھان کران اوس۔ ییٚتہِ پانہٕ تہِ اوس سُہ زانان لیکھُن۔ ٹھیٖک۔ البتہ سُہ اوس نہٕ پانہٕ لیکھان کینٛہہ۔ سُہ اوس لیکھناوان، تٔمِس اوس ناو سُبحان ڈار۔ سُبحان ڈار۔ محمد سُبحان ڈار اوس تٔمِس ناو، سُہ اوس بسان اصلی ییٚتہِ حظ ہندوارِ سایڈے، تہٕ مگر بسان ٲسمٕتۍ چھِ تِم پتہٕ ییٚتہِ، وٕنکیٚس تہِ تٔمِس ییٚتی بسان تِم شیر کالنی منٛز۔ آ، سُہ محمد سُبحان ڈار چھُ مےٚ تھوڑا بہت معلوٗم، تہٕ تٔمۍ سٕنٛدے اَتھٕکۍ لٔگۍ مےٚ پتہٕ غزل 40-50 اصلی۔ نٔے اَتھِ، آ، تٔمۍ سٕنٛدِ اَتھٕ، محمد سُبحان ڈارنہِ اَتھٕکۍ، یِم تٔمۍ قلمہٕ سۭتۍ پانہٕ لیکھمٕتۍ ٲسۍ۔ تٔمۍ سۭتۍ۔ تہٕ نتیٖجہٕ درٛاو کہِ مےٚ پیٚیہِ نہٕ پَتہٕ زیادٕ اَتھ یَپٲرۍ یَپٲرۍ بہٕ گوس، تَپٲرۍ تَپٲرۍ اوس نہٕ موٗجوٗد کینٛہہ۔ ٹھیٖک۔ مطلب، بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ کَتھ حظ کہِ بہٕ اوسُس عبدالکریٖم حٲجنِیَس سۭتۍ گٮ۪وان، تٔمِس سۭتۍ اوسُس بہٕ سارنہٕ وایان۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ یہِ اوٚن، یہِ سوٚمبرٲوِتھ، وۄنۍ ٲسۍ أسۍ منٛزٕ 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 غزلہٕ اَکھ گٮ۪وان۔ اَتہِ اوس اَسہِ گاندربلَس منٛز ٲسۍ أسۍ اَکہِ دۄہ ٲسۍ راتَس، پَتہٕ گٔے اَسہِ خۄجہِ احمدٕنۍ غزل زٕ ترٛےٚ۔ صُبحَس گوٚو یُس تِمَن دۄہَن ٲسۍ بٔڑۍ ٹیپ رِکارڈَر آسان، یہِ گوٚو گَرٕ۔ اَتہِ ترٛوو أمۍ یہِ بٲتھ، بوزان چھُ وۄنۍ گَرِ، أمِس آیہِ موج، دوٚپنَس، "ہے، مےٚ وَن تہٕ محمد یاسیٖنا، ژےٚ کَتہِ اوٚنُتھ یہِ غزل؟" دوٚپنَس، "کیٛازِ موجی؟" دوٚپنَس، "یہِ ہا چھُ سوپوٗرِ خواجہ ووٚنمُت۔" دوٚپنَس، "ژےٚ کِتھ پٲٹھۍ چھے پَتہ؟" دوٚپنَس، "سُہ ہا اوس سون گَرٕ یِوان۔ پَتہٕ ہا ییٚمہِ دۄہ اَسہِ تھل ٲسۍ آسان لاگنہِ، سُہ اوس بیرِ بیرِ آسان اَسہِ وَنان، أسۍ ٲسۍ لاگان تھل۔ أتی ہا چھُ مےٚ یہِ غزل جنابِ عالی یاد تھٲومٕتۍ تِم۔" دوٚپنَس، "بیٚیہِ چھے ژےٚ موجی یاد تہِ؟" دوٚپنَس، "مےٚ ہا چھُ واریاہ یاد، مگر وٕنکٮ۪س ہا چھُم گوٚمُت مٔشِتھ۔" مطلب، ییٚمہِ ساتہٕ تٔمۍ یہِ غزل بوٗز، یعنی کہِ پَتہٕ اوس سُہ گاندربلَس منٛز تہِ چھُ اوسمُت سُہ گژھان۔ دوٚیِم شہادت آیہِ پَتہٕ فاروق صٲب سولٕرۍ۔ شہباز صٲب سولُر چھُس لٔڑکہٕ سُنٛد لٔڑکہٕ چھُ۔ تٔمۍ تہِ ووٚن پَتہٕ، دوٚپُن، "نہ سا، سُہ ہسا اوس سون تہِ یِوان۔" یعنی کہِ یہِ گوٚو اَتٮ۪تھ تصدیٖق کہِ سُہ چھُ گاندربل تہِ اوسمُت گژھان۔ گاندربل تہِ اوسمُت گژھان۔ بِلکُل، بِلکُل۔ بیٚیہِ چھُ بیٛاکھ، بیٚکہِ کِنٮ۪تھ یِوان سَمجھَس منٛز، ییٚتہِ اوس اوسمُت سُہ تارٕ سٮ۪ٹھاہ بُزرگ اَکھ، رُت بُزرگ اوسمُت سُہ ناو۔ تٔمِس چھُ اوسمُت، خۄجَم چھُ اوسمُت اَکہِ دۄہ گاندربل گژھان، یہِ توٚر یورٕ، ہُہ درٛاو بانڈی پورہ۔ جنابِ عالی، پَتہٕ چھُ أمۍ سُنٛد ناو چھُنہٕ کیٛاہ تام، رٲتھٕر چھِ ٲسمٕتۍ أمِس وَنان حظ اَتہِ، واریاہ بُزرگ اوسمُت حظ سُہ۔ تہٕ پَتہٕ چھُ أمۍ سَمکھیٛامُت أمِس یہِ یزتٕنۍ بوٗنۍ یَتھ وَنان، ییٚتٮ۪تھ نَس وٕنکٮ۪س CRP army camp چھُ۔ اَتٮ۪تھ نَس چھِ یِم وٲتمٕتۍ، اورٕ چھُ آمُت یہِ رٲتھٕر صٲب، یورٕ چھُ درٛامُت یہِ عزیٖز رٲتھٕر اوس تٔمِس ناو۔ ٹھیٖک، ٹھیٖک۔ عزیٖز رٲتھٕر۔ یور چھُ درٛامُت خۄجہِ اَم، اورٕ چھُ آمُت عزیٖز رٲتھٕر۔ خۄجہِ اَمَن چھُ أمِس ووٚنمُت، "السلام علیکم عزیٖز رٲتھٕر۔ گَرِ وُچھ مےٚ لوگمُت نوٚوُے پٲتھٕر۔" ہُمۍ چھُنَس ووٚنمُت عزیٖز رٲتھرَن، "وعلیکم سلام، اَمہٕ تیٖلی، ؤیِتھ کٕنکھ تۄہہِ روٗدی نیٖلی۔" درٛامٕتۍ چھِ یِم اورٕ یور۔ پَتہٕ چھُ وَنَن والٮ۪ن ہُنٛد وَنُن، أمۍ عزیٖز رٲتھرَس اوس گژھُن بانڈی پورہ کھُیہِ علاقَس منٛز۔ رٲژ ہٕنٛز 3 چھِ بَجیمژٕ، أمِس چھُ اوسمُت طٲلب پَنُن سۭتۍ، دوٚپنَس، "وۄتھ سا یارا، خۄجہِ اَمَس آو تَپٲرۍ، گَرٕ چھُ نیرُن۔" دَپان، یُتھُے یہِ گَرٕ ووت، أمِس اوس زیُٹھ ہیوٗ لٔڑکہٕ، ؤری 22، 23 چھُ اوسمُت سُہ۔ یُتھ اَکہِ پاسہٕ چھُ ژامُت عزیٖز رٲتھٕر گَرٕ، بیٚکہِ پاسہٕ چھُ نیٚچی أمِس اَمانت دیُتمُت چھُنَس اَمانت۔ چوٗنٛکہِ وٕنکٮ۪ن پَتہٕ پرٛژھاے مےٚ أکِس بُزرگَس اَکہِ دۄہ، مےٚ دوٚپمَس، "ہے، یہِ وَن تہٕ مےٚ، یہِ ژٕ أمۍ اگر ووٚن أمِس، ییٚمہِ سٕنٛدِس درٛاو تَر خۄجہِ اَمنِس، عزیٖز رٲتھرٕ نِس درٛاو نہٕ تَر کینٛہہ۔ أمۍ کیٛاہ ووٚن أمِس یہِ، وعلیکم سلام، اَمہٕ تیٖلی، ؤیِتھ کٕنکھ تۄہہِ روٗدی نیٖلی؟ یہِ کیٛاہ وجہ چھُ؟" پَتہٕ دوٚپُن بُزرگ گوٚبُر میون، یہِ ہا چھُ أمِس گوٚمُت یِتھ پٲٹھۍ، أمۍ ہا اوس بیول ترٛوومُت ییٚتہِ، مگر سُہ نہ زاو نہٕ ییٚتہِ کینٛہہ۔ یِم ہا أمِس پَنٕنۍ طٲلب ٲسۍ، تِم ہا روٗدۍ اَڑٕ ؤری۔ تِم نہ روٗدۍ نہٕ پٔتۍ۔ عزیٖز رٲتھٕر چھُ کمالَس منٛز اوسمُت۔ ییٚلہِ خۄجہِ اَم صٲب اَپور ژوٚل، پَتہٕ کُس وَنہِ ہُمَن پَتہٕ کیٛاہ چھُ اَتھ؟ پَتہٕ دٔلیٖل کیٛاہ چھَکھ؟ تہٕ لہذا روٗدۍ پَتہٕ کٕنٕک بِلکُل۔ بِلکُل نیٖلی۔ ٹھیٖک، ٹھیٖک۔ حضرت، تُہۍ چھِو پانہٕ صوٗفی گُلوکار۔ تہٕ تۄہہِ چھُو اَمہٕ خۄجَن کانٛہہ کلام ووٚنمُت، گیومُت؟ گیومُت چھُ مےٚ میکسِمم تقریٖباً پرٛٮ۪تھ کانٛہہ غزل أمۍ سُنٛد۔ پرٛٮ۪تھ کانٛہہ؟ پرٛٮ۪تھ کانٛہہ غزل۔ حضرت، کانٛہہ کلامہ تۄہہِ أمۍ سُنٛد یاد؟ یاد کیٛازِ چھُنہٕ یاد؟ مطلب، بہٕ کَرٕ یِتھ پٲٹھۍ، کَرٕ بہٕ عرض حظ کہِ گۄڈٕ وَنہٕ بہٕ اَمہِ موٗجوٗب یہِ کہِ چوٗنٛکہِ أمۍ ہسا اوس سُہ ووٚنمُت، اُلفت چھُ سوپورُک بکال۔ نٲمی چھُ خۄجہِ اَمہٕ در مثال۔ پرٛاران تٔمِس ووت کوٗت کال، دیٖدارسٕے دیٖدارسٕے۔ چوٗنٛکہِ یہِ کوٚر مےٚ اَمہِ موٗجوٗب عرض کہِ أمِس اوس پانَس اُلفت تخلص، ییٚمہِ ساتہٕ مےٚ پَتہٕ وٕنکٮ۪س چھُ واریاہ اُلفت آیہِ وٕنکٮ۪س بارسَس۔ چوٗنٛکہِ اَمہِ موٗجوٗب چھُس بہٕ یہِ وَنان، پیوٚو مےٚ یہِ وَنُن کہِ وٕنکٮ۪س چھُنہٕ مےٚ أمۍ سٕنٛدِس کُنہِ غزلَس اُلفت تخلص تھوٚومُت کینٛہہ۔ ییٚتٮ۪تھ نَسَن مثال کے طور پر، مطلب، تَتھ یِمَن غزلَن منٛز یِم اُلفت اوس ناو تھوٚومُت پان، مطلب، سُہ، مطلب، کوٚر مےٚ مِٹاونٕچ کوٗشِش، چوٗنٛکہِ خۄجہِ اَمہٕ تَتھ منٛز ترٛاونٕچ کوٗشِش، لاگنٕچ کوٗشِش۔ تاکہِ ناو روزِ زِندٕ۔ مےٚ چھِ وَنان واریاہ کہِ ووٚن مےٚ کہِ أمۍ اوس مثال کے طور پر یہِ ووٚنمُت حظ، غزل اَکھ چھُ أمۍ ووٚنمُت، بٲلۍ وَن تہٕ مارٕ مٔتِس کَرِ مےٚ سۭتۍ اَصالَتھا، تَتھ تہِ اوس اُلفت۔ پَتہٕ جنابِ عالی واریاہ، أمۍ چھِ واریاہ غزل ٲسۍ تِم یَتھ منٛز أمۍ اُلفت اوس تھوٚومُت تخلص۔ آ، پَتہٕ لَگوو مےٚ تَتہِ نَس خۄجہِ اَم۔ مےٚ چھِ وٕنکٮ۪س تہِ وَنان واریاہ، یہِ اُلفت چھُ، یہِ کیُتھ خۄجہِ اَم، یہِ چھُ یِتھ پٲٹھۍ چھُ دٔلیٖل، یِتھ پٲٹھۍ چھُ مسلہٕ۔ تَمہِ موٗجوٗب پیوٚو مےٚ یہِ تھوڑا بہت اَتھ یہِ خۄجہِ اَمٕے ترٛاوُن۔ بِلکُل۔ چوٗنٛکہِ أتی چھُنہٕ غزل راوان کِہیٖنۍ۔ راوان چھُنہٕ کینٛہہ۔ بِلکُل۔ باقٕے چھِ مےٚ أمۍ سُنٛد واریاہ، غزل چھُ مےٚ یاد، یہِ چھُ، أمۍ چھُ فرمومُت أکِس جایہِ، سُہ ہاے وے سۄے میون دِلبر، یَس پتہٕ رووُم لۄکچار، صوٗرت تِہنٛز معلوٗم کر، تس چھی میون ہیوٗ انہار۔ تتھ منٛز چھُ یہِ فرماوان أکِس جایہِ، دوٚپُکھ، فرمومُت چھُ أمۍ تتھ منٛز أکِس جایہِ، منہٕ نِش پٮ۪ٹھ چھَم دوٗر وَنہٕ ہا تہٕ وَنَس چھُم بہٕ۔ تَتھ منٛز فرمومُت أمۍ أکِس جایہِ، مثال کے طور پر، یِم چھِ فرماوان، واریاہ گٮ۪وَن والیو چھُ ووٚنمُت تَتھ، تٔمۍ چھُ ووٚنمُت سُہ، أڑۍ چھِ وَنان سُہ چین ییٚلہِ کھولُن برجِبہِ۔ چین، یِم چھِ وَنان چین ییٚلہِ کھوٗجہِ نہٕ برجِبہِ۔ کھوٗجُن تہِ چھُنہٕ اَتٮ۪تھ نَسَن کینٛہہ۔ چین ییٚلہِ کھولُن برجِبہِ، اَدٕ وَدنووُن سمسار۔ رِنٛدٕ کَرِ زِندٕ مردَس ضروٗر۔ رِنٛدٕ کَرِ زِندٕ مردَس ضروٗر۔ گِنٛدنایہِ تَس پانَس حضوٗر۔ منہٕ نِش یِم کَتھٕ چھَنہٕ دوٗر، وَنہٕ ہا تہٕ وَننَس چھُم نہٕ وار۔ ہاے وے سۄے میون دِلبر، یَس پتہٕ ضایع گوٚو۔ بیٚکِس جایہِ چھُ فرمومُت أمۍ، سوپوٗرۍ خۄجہِ اَم سادٕ سیوٚد۔ وۄنۍ چھُنہٕ پردٮ۪ن وارٕ یوٚد۔ یوٚد۔ پننٮ۪ن پران بننٕچ کِتاب۔ بس گوس توے بالکل خراب۔ بس گوس توے بالکل خراب۔ بیٚکِس جایہِ چھُ فرمومُت أمۍ، خۄجہِ اَم غزل خانَے، سوپور کُے نِشانَے۔ خۄجہِ اَم چھُ غزل خانَے، سوپور کُے نِشانَے، کۄم لولہٕ کی ترانَے، یادگار تھٲوِتھ ژوٚل۔ مےٚ چھُ، مطلب، أمۍ سُنٛد واریاہ حظ، مےٚ چھُ مثال کے طور پر اگر کانٛہہ پَران چھُ، مےٚ چھُ تَمہِ برٛونٛہہ برٛونٛہہ یاد پٮ۪وان۔ یاد۔ آ، بِلکُل۔ حضرت، تۄہہِ چھُو کینٛہہ کرامات أہنٛز بوٗزمٕژ؟ آ، بِلکُل۔ کینٛہہ پتہ؟ بوٗزمُت۔ اَسہِ ؤنۍ تو تِمو منٛز کینٛہہ۔ دَپان، أمِس چھُ اوسمُت حظ کٔچھوٗ مُقام تہِ چھِ تِلہٕ ؤنۍ ٲسۍ۔ ٹھیٖک۔ وٕنکیٚس تہِ چھِ تِم تَتہِ حظ، کٔچھوٗ مُقامَس منٛز۔ پَتہٕ چھُ اوسمُت اَکہِ دۄہ أکِس مٔریٖد گَرَس أمِس نیاز۔ اَہَن حظ۔ یِمو چھُ ڈیٹ ویٹ کوٚرمُت، چوٗنٛکہِ تَمہِ دۄہ ما آسہٕ نہٕ گاڑِ واڑِ آسان یا فون وون ما ٲسمٕتۍ چھِ آسان۔ سُہ چھُ آمُت یور، کوٚرمُت چھُ أمۍ ڈیٹ أمِس سۭتۍ، دوٚپنَس، "أسۍ ہا واتوے۔ تہٕ ژٕ ہا کٔرۍ زِ کٲم، پَرنٲے زِ ختمہٕ شریٖف، اَسہِ ما لَگہِ تھوڑا ژیرٕے پَہمَتھ، تہٕ أسۍ واتو شام تہِ۔" دوٚپنَس، "تُہۍ کۭتیٛاہ حظ نفر ٲسِو یور؟" أمۍ چھُنَس ووٚنمُت، "أسۍ ہا آسو نفر 10-20 آسو یور۔" تہٕ دَپان، ییٚمہِ دۄہ وۄنۍ یہِ دۄہ آو، أمۍ چھُ اوسمُت تمامَن، یِم أمِس پَنٕنۍ مٔریٖد ؤریٖد چھِ ٲسمٕتۍ، یِم نفر 10-15، یِمَن اوسمُت ووٚنمُت۔ یِمو منٛز چھُنہٕ أمِس کٕہٕنۍ آمُت۔ یِمَن چھِ پیٚمٕژ کٲم کیٛاہ تام تہٕ مۄخصر آمُت چھُ أمِس یِمو منٛز اَکھ نفر، اَکُے نفر۔ تُلمُت چھُ أمۍ یِہوٚے سۭتۍ، لَمان چھِ ٲسمٕتۍ، وٲتمٕتۍ چھِ یِم ووکُر۔ ووگُر پٮ۪ٹھ چھِ یِم کھٔتمٕتۍ، وٲتمٕتۍ چھِ کٔچھوٗ مُقام۔ اَتہِ چھُ اوسمُت چلان ختمہٕ شریٖف زبردست پٲٹھۍ۔ یِم چھِ کھٔتمٕتۍ ہیوٚر کُنَتھ تہٕ اَتہِ چھِ وٲتمٕتۍ، ییٚلہِ یِم ہیوٚر چھِ کھٔتمٕتۍ تہٕ أمِس چھُ ووٚنمُت أمۍ گَرٕکۍ خاندارَن، "حضرت، بیٚیہِ نفرا کَتہِ حظ چھُ؟" دوٚپنَس، "یہِ کیٛاہ پَکان چھُ؟" ییٖتِس کالَس بَتہٕ کھٮ۪نُک ٹایم چھُ ووتمُت، ہُمو چھُ مۄکلومُت ختمہٕ شریٖف پٔرِتھ پیٖر صٲبُن۔ تِم چھِ ٲسمٕتۍ 10-12 نفر، دوٚپنَکھ، "شیٖرِو سا پیٖر صٲبُن تُہۍ بَتہٕ۔" کھٮ۪ومُت چھُ پیٖر صٲبو بَتہٕ۔ اَمہِ پَتہٕ چھُ أمۍ اوسمُت محلہٕ دارَن پرٛژھمُت، آمٕتۍ چھِ محلہٕ دار، دوٚپنَس، "شیٖرِو یِمَن تہِ بَتہٕ"، کھٮ۪ومُت چھُ یِمو۔ پَتہٕ چھُنہٕ حظ ووٚنمُت، "نفر کَتہِ حظ چھُ؟" دوٚپنَس، "نفر چھِ اَسہِ سۭتۍ، أنِو سا بَتہٕ۔" اَکھ چھِ یِم زٕ نفر بیٖٹھمٕتۍ، بیٚیہِ چھُ أمۍ گَرُک خاندار روٚٹمُت پانَس سۭتۍ۔ ٹھیٖک۔ دَپان حظ، ہُمو اوس کوٚرمُت یِمَن بَتَس شٮ۪ن ترٛامٮ۪ن، سَتَن ترٛامٮ۪ن ہُنٛد اِنتظام یِہٕنٛزَن۔ اوٚت پٮ۪ٹھ چھُ ووتمُت نوبتھن، ییٚلہِ یِم کھٮ۪وان، کھٮ۪وان، کھٮ۪وان چھِ گٔمٕتۍ، بۄن چھُ کھوٚتمُت پَتہٕ وازٕ گُلۍ گٔنٛڈِتھ، دوٚپنَس، "وۄنۍ حظ چھُنہٕ پھورِ پھوٚل تہِ موٗجوٗد کِہیٖنۍ۔ کِہیٖنۍ۔" جنابِ عالی دوٚپنَس، "اَسا تھاو، کٔرِو سا ییٚتہِ۔" ہُہ موٚنگمُت چھُ یِمو، دُعا وُعا چھُکھ موٚنگمُت، پٹھرومُت چھُکھ اَتھٕ وَتھٕ تہٕ پَتہٕ چھُ حظ فرمومُت أمِس صٲحبِ خاندارَس، دوٚپنَس، "بوز با کَتھ، یِمَن ہا خۄداے سۭتۍ چھُ آسان، تِمَن با چھِنہٕ اَپُز وَنان، تِمَن با چھُ، مےٚ اوس مٔنٛزۍ ووٚنمُت 10-20 نفر آسو، أسۍ ہا کھٮ۪مو وٕنہِ 40 نفرَن ہُنٛد بَتہٕ۔ یَتھ ہا أسۍ کھٮ۪نہٕ وٲلۍ الگٕے، أسۍ نہ با ٲسۍ نہٕ یَتھ کھٮ۪نہٕ وٲلۍ کینٛہہ۔ تہٕ البتہ بَنے یہِ تہِ مہربٲنی تہٕ تھوٚو خۄدایَن قبوٗل، تُہٕنٛدِ پَژھِ تھٲوِتن اَسہِ تہِ قبوٗل۔" بِلکُل۔ بیٚیہِ چھِ حضرت۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کرٛالن بہٕ تھاونس بانہٕ تھُرِتھ، زالان چھُم سرِ راو۔ کرٛالن بہٕ تھاونس بانہٕ تھُرِتھ، زالان چھُم سرِ راو۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تقریر کوٚرمَے تکبیر پٔرِتھ، تحریر ہاوَے کیٛاہ؟ تکبیر پوٚرُم تکبیر پٔرِتھ، تحریر ہاوَے کیٛاہ؟ تفسیر تھووُم یاد کٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تفسیر تھٲوِم یاد مےٚ پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ سوپوٗرۍ خۄش اَم زِندٕ مٔرِتھ، رِندٕ کران لا۔ سوپوٗرۍ خۄش اَم زِندٕ مٔرِتھ، رِندٕ کران لا۔ منصوٗر ہیوٚک تَوَے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ منصوٗر ہیوٚک تَوَے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ صٲبن کر کوٚر ییٚمہِ دُنیا پٮ۪ٹھ پتہٕ نقل حظ؟ اَمہِ دۄہ کیٛاہ ڈیٹ اوس حظ؟ اَمہِ برونٛہہ پیٚیہِ مےٚ چوٗنٛکہِ اکھ شعر مِصرا اکھ بیٚیہِ یاد حظ۔ اہن حظ۔ تِمو فرمو، شیدا سوپوٗرۍ خۄجہِ اَمہٕ پدن گوٚو، گہے در یمن گوٚو، گہے در مدینہ۔ مگر سوپور ترٲوِتھ بِہِتھ سرحدن گوٚو، پدن نارٕ زولتھم تہٕ روٚٹُتھ کیٛازِ کِنہٕ؟ تہٕ دَپان، 7 جُلاے، 7 جُلاے۔ 7 جُلاے 1984 تہٕ کوٚر تٔمۍ ییٚمہِ دُنیا پتہٕ پٮ۪ٹھ نقل حظ۔ آ، بیوٗٹھ پتہٕ ژھاے ہُہ۔ اَدٕ اللہ تعالیٰ کٔرِنَس گٔے تٔمِس تہِ غریٖقی رحمت، تِم چھِ رحمتٕے رحمت، تِہنٛدِ پاسہٕ کٔرِنَس سانٮ۪ن اسلافن تہِ رحمتٕے رحمت۔ بیٚیہِ چھُس بہٕ گُزٲرِش حظ کران، اگر کٲنٛسہِ بٲیِس نِش تہِ کانٛہہ، مطلب، پرٛون کینٛہہ، أمۍ سُنٛد کینٛہہ اَتھِ لگہِ، کانٛہہ دٔلیٖل دربار أمۍ سٕنٛدِس بارس منٛز کینٛہہ آسہِ، تہٕ سُہ کٔرِن مےٚ اِنفارم۔ اگر کٲنٛسہِ نِش تہِ کینٛہہ آسہِ، بیٚیہِ تہِ کینٛہہ آسہِ، یہِ مےٚ نِش چھُ، اَمہِ بغٲر تہِ اگر کینٛہہ آسہِ، چوٗنٛکہِ یہِ چھُ وٕنکیٚس تقریٖباً تمام کٔشیٖرِ منٛز حظ، اَڑٮ۪ن نِش چھُ پرٛون تہِ موٗجوٗدٕے۔ اوترٕ ترٛوو مےٚ دوستَن أکۍ حظ، سُہ اوس تِمو کٕنمٕژ دُکاندارَس ورق پانٛژھ شےٚ۔ تٔمۍ یُتھُے وٕچھمُت تَتھ خۄجہِ اَمُن ہسا چھُ یہِ، تٔمۍ کوٚر مےٚ تیُتھُے فون۔ تَتھ پٮ۪ٹھ درٛاے پَتہٕ غزل زٕ ترٛےٚ درٛاے اَسہِ پَتہٕ حظ۔ آ، نٔے درٛاے۔ بیٚیہِ کَتہِ؟ بَڈگٲمۍ سایڈَس منٛز۔ تہٕ ییٚلہِ تِمو ترٛوو، چوٗنٛکہِ تٔمِس اوس نہٕ کٲشُر وۄتھان کینٛہہ، مگر تٔمۍ اوس خۄجہِ اَمُن اَتہِ وٕچھمُت۔ پَتہٕ ترٛووُن یہِ، تَمہِ پٮ۪ٹھ تہِ درٛاے۔ یِتھَے پٲٹھۍ اگر کٲنٛسہِ بٲیِس نِش بیٚیہِ کینٛہہ آسہِ یا پرٛانٮ۪ن بُزرگَن آسہِ یاد، چھُ آسان وٕنہِ تہِ واریاہَن چھُ یاد یہِ، تہٕ اگر تِمَن نِش تہِ کینٛہہ آسہِ، تِم کَرَن مےٚ اِنفارم، بہٕ واتہٕ تِمَن توٗرۍ حظ، پَرنہٕ وٲرٕے۔ تہٕ اگر تِمَن نِش تہِ کینٛہہ اوس، تہٕ اَسہِ سۭتۍ کَرَن تِم جنابِ عالی اَتھٕ واس، تِمَن تہِ آسہِ، اللہ تعالیٰ دِیہِ تِمَن تہِ رُت اجر اَمیُک حظ۔ بِلکُل۔ تِہنٛدِ پاسہٕ دِیِن اَسہِ تہِ، سانٮ۪ن اسلافن تہِ کٔرِن پروردگار غریٖقِ رحمت، اِہنٛدِ پاسہٕ کٔرِن تُہنٛدٮ۪ن تہِ تہٕ سانٮ۪ن تہِ۔ شُکر الحمدللہ رب العالمین۔